ہے ممی، یے مےٚ دِل نیوٗم ویرانی۔ ہے ممی، یے مےٚ دِل نیوٗم ویرانی ژےٚ۔ وَن تم نروز بل کتھ ژےٚ، ممی، یے مےٚ دِل نیوٗم۔ ژٕ وَن تہٕ مےٚ اکھ چیٖز، وازٕ چھِ ژھانٛڈان روہن۔ اچھا۔ سُہ کَتہِ چھُ تھوٚمُت ژےٚ؟ ہے، زہرا آسہِ مےٚ سۭتۍ تھوٚمُت۔ سُہ ہا چھُ روہن ووہن سورُے چھُ ییٚتی۔ اچھا۔ ژٕ وَن تہٕ مےٚ اکھ کَتھ۔ وَن سا۔ نۄم بیوَر ویوَر چھا سٲری آمٕتۍ؟ نہ، یِم بِچارٕ آز تہِ لاگان کامہِ۔ ہتا ٹاٹھیا، تِم ہا چھِ آمٕتۍ سٲری۔ تِم ہا چھِ سٲری۔ یہِ حظ چھُ خوشی ہُنٛد دۄہ آز۔ مےٚ ہا چھِ پَے، تِم ہا چھِ سٲری وازَن نِش بِہِتھ۔ تٔتی چھا؟ آ۔ نیر، تٔتی آسہِ، کیٛازِ نہ، اَتہِ چھِنہ مٔہنی چھِنہ، دَپان، کَتہِ چھُ یہِ گَنٛڈٕ روہن ووہن کَتہِ چھُ؟ عرفان۔ وَن ٹاٹھیا۔ ژٕ وَن تہٕ مےٚ، سُہ غلام مدیٖن آیوا؟ آ، تِم ہا چھِ سٲری أنٛدرٕ کَنہِ۔ آمٕتۍ چھا؟ آ، ژٕ وَن۔ چاے کَپا واے کَپا چھوکھا؟ کینٛہہ نہ چھُ، ژٕ وَن تہٕ مےٚ، ژٕ کَر تہٕ اَکھ کٲم۔ یِم ہا چھِ گٮ۪وَن وٲلۍ أنٛدرٕ کَنہِ بِہِتھ۔ ییٚکیٛاہ بہٕ آسہٕ توٗرۍ، بہٕ دِمہٕ نظر۔ اچھا، اچھا، ٹھیٖک چھُ۔ اَتہِ چھُنہ کٕہٕنۍ۔ وۄستا، یا لوگُے ییٚمۍ عرفانُن گٮ۪وَن وٲلۍ دۄہلے پٮ۪ٹھٕ۔ مان ژٕ سٲری توٗرۍ۔ نفر کٔرِو نا دربٕدر، نیٚبرۍ کِنۍ چھُنہٕ کٕہٕنۍ۔ یی کیٛاہ وَنان اوسُس بہٕ أمِس، مےٚ ستا ما لَگ گٮ۪وُن۔ کیٛاہ وَنہِ گۄڈٕ یِمَن أزکٮ۪ن بَچَن اِنسان، یِم چھا سونٛچان؟ لاگُن، یہِ چھُ آسان راتھ۔ کِہیٖنۍ چھُنہٕ پَرواے، بہٕ کَرٕ سہل۔ ہے عرفان، عرفان، او عرفان، دیُت نہٕ نظر أمِس نفرَس ما چھُ خیالٕے کینٛہہ، نیٚبرۍ کِنۍ ما چھُ۔ عرفان۔ وَن ٹاٹھا۔ لفنگا، وَنیٛامَے نا، ما لَگ گٮ۪وُن۔ مٔہنی چھِ اَندَر ژامٕتۍ۔ أمِس وازَس چھِنہٕ وٕنکٮ۪س نفر اَتہِ کٕہٕنۍ۔ أمِس واتَن نفر۔ مگر أمِس واتَن وۄنۍ گٲنٛٹہٕ کھنٛڈ گٔژھِتھ۔ أمِس چھُ ماز مارُن۔ ما ہےٚ ٹٮ۪نشن کینٛہہ، بہٕ کَڑَکھ تِم نٮ۪بر۔ کَڑُکھ دٔستی۔ السلام علیکم۔ ہے لالا، ژٕ کیٛاہ کران؟ ژٕ کتہِ؟ صُبحہٕ پٮ۪ٹھ گوٚو مےٚ پرٛاران۔ ہتا گوٚبرٕ، وُرِ گٔے 2.5 گٲنٛٹہٕ دَزان، ژٕ چھُکھ نہٕ یارٕ نوٚنُے۔ ہتا گوٚبرٕ۔ نہ، یہِ چھُ وازَس آسان حق، صُبحٲے صُبحٲے وُرٕ زالنہٕ وِزِ گژھِ پِرٛژھبَن آسُن تَتٮ۪تھ کھڑا۔ بوز گوٚبرا، چٲنۍ کتھ چھےٚ صحیح۔ ژےٚ چھے چاے ضوٚرتھ، بیٚیہِ ما چھی کینٛہہ ضوٚرتھ؟ بس، شُکریہ، شُکریہ۔ خوٗن میون چھُے پیشکش۔ یہِ کیٛاہ چھُکھ لالا؟ ہے تہٕ لالا، یہِ ہا گوٚو مذاق کرُن۔ کیٛاہ چھُکھ کران؟ یہِ ہا گٔے مذاق کرُن۔ بیٚیہِ چھیا کینٛہہ ضوٚرتھ؟ أسۍ حظ چھِ پیار نفر لالا، کرو کیٛاہ ہو؟ اَدٕ عٲش کٔرِتھ، کِہیٖنۍ نہٕ پرواے۔ ژٕ وَن تہٕ، تُہۍ حظ چھِو چانہِ کھۄتہٕ چھا؟ أسۍ حظ چھِ مٔزوٗر پیش۔ کِہیٖنۍ چھُنہٕ پرواے، کِہیٖنۍ چھُنہٕ پرواے۔ ژٕ مہٕ بامبر۔ رَٹ سا، کر سا عٲش۔ بیٚیہِ ما چھِ کینٛہہ ضوٚرتھ؟ بس، شُکریہ، شُکریہ۔ اچھا، روٗزِو وٕچھ تہٕ ژٕ وۄنۍ شامَس وٕچھ تہٕ وازوانَس کیٛاہ مگر کیٛاہ؟ مَزٕ۔ مگر اَکھ چیٖز کٔرۍ زِ مہربٲنی کٔرِتھ، یہِ نا مےٚ صُبحَس پام روزِ۔ لالا۔ کیٛازِ بہٕ ہا چھُس غریٖبٕے۔ لالا، گۄڈٕ خۄدا ذِمہٕ وار، تَمہِ پَتہٕ بہٕ۔ کَمٕے اگر کَرو، مگر یہِ گوٚژھ توتہِ شوٗبہِ دار آسُن۔ لالا، ژٕ ہا کٔرۍ زِ معلوٗم، ڈسٹرکٹ بڈگٲمِس منٛز علی دربار۔ علی دربار نہ چھُنہٕ گرٕ گوٚمُت رننہِ آزُک تام کٲنٛسہِ۔ یہِ چھُس بہٕ خۄش قسمتی چھے، ژےٚ آسے بہٕ گرٕ رننہِ۔ اَدٕ خۄدا میون دی نے عزت تہٕ نیر۔ اچھا، بیٚہہ رۄبَس۔ نیر رۄبَس حوالہٕ۔ کر ژٕ پَنٕنۍ کٲم۔ ٹاٹھیا۔ وَن۔ ژٕ وۄتھ أنٛدرٕ کُن، وۄتھ۔ ہے، کوٚت؟ ہے، پَکو۔ اچھا، لوفرا، مےٚ نِکھ ژٕ گٮ۪وُن بوزنہِ۔ کیٛاہ کَرٕ؟ یہِ ہا گوٚژھ نہٕ آسُن پَنُن بَچہٕ، مگر ژٕ چھَم اولادٕے چھَم۔ اَدٕ وۄنۍ یَس مےٚ ژٕ وۄتھ تھوٚد، ژٕ بوز گٮ۪وُن۔ آ، پَکھ ٹاٹھہِ۔ کیٛاہ کَرٕ؟ چھا صحیح چٲنۍ کَتھ، مگر ژٕ وٕچھ، شوٗبہِ نا میون گٮ۪وُن بوزُن۔ ژٕ وٕچھ گٮ۪وان کیٛاہ چھِ یِم۔ آ، گٮ۪وان حظ چھِ، بَنٛڈ گٮ۪وان آسہِ تَران مےٚ سَمٕجھ۔ یِم حظ چھِ جِگرٕکۍ پار ژَٹان۔ آ، یِمَن کیٛاہ تھوٚو بَکار؟ اَژھ اَندَر، بہٕ کَرٕ نیٚبٕرۍ کِنۍ پَتہٕ پانَے کٲم۔ ہیلو، السلام علیکم۔ کتہِ بسان، کتہِ بسان، گُلمرگے۔ کتہِ بسان، کتہِ بسان۔ ہے گُلمرگے چھے بسان۔ ہے، یہِ چھا ونان بنڈ گٮ۪وُن؟ وۄستا۔ ژےٚ چھِ یا پَے کیٛاہ چھُ وَنان؟ ہے گنڈولا سوارے سُہ چٮ۪وان تَتہِ چے۔ ہے گنڈولا سوارے چٮ۪وان تَتہِ چے۔ گنڈولا سوارے چھُ چٮ۪وان تَتہِ چے۔ پیار، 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 بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ مےٚ کَتہِ ترٛایہِ وۄنۍ؟ أمۍ ترٛوو نا۔ پیار، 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 بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ ہے، مےٚ چھُ چون اَمار، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار، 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 پیار۔ مےٚ چھُ چون اَمار، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ پیار، پیار، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ رَٹھ گوٚبرا۔ بوز تَے از میون، از وَلَے ژٕے سون۔ بوز تَے از میون، بوز تَے از میون، بیٚیہِ وَلَے از سون۔ مےٚ ترٛوو گرٕ تَے بار، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار، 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 پیار۔ ہے، مےٚ ترٛوو گرٕ تہٕ بار، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ ولو، مےٚ ترٛوو گرٕ تَے بار، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار، پیار۔ ولو، پیار، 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 بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ مےٚ ترٛوو اِنتظار، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ گٮ۪وان تنویٖر شاد، گٮ۪وان تنویٖر شاد، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار، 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 پیار۔ گٮ۪وان تنویٖر شاد، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ ولو، گٮ۪وان تنویٖر شاد، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ ہو، گٮ۪وان تنویٖر شاد۔ ولو، پیار، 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 بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ ہے پیار، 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 بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ ہے مےٚ ترٛوو گرٕ تہٕ بار، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ ہے مےٚ ترٛوو گرٕ تہٕ بار، بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ ہے پیار، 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 بہٕ کرٕ ہا ژےٚ سۭتۍ پیار۔ بہٕ کرٕ ہا ژےٚ سۭتۍ۔ نہ، وۄنۍ ژٕ چاے دَما واے دَما کینٛہہ۔ نہ، یہِ سر، ژٕ کیٛاہ حظ؟ مےٚ کَتہِ چھِ پَتہ، کَتہِ چھِ پَتہ؟ مےٚ کَتہِ چھِ پَتہ؟ باغہِ گُلشن چاوُن چھی، پوشوُن یاوُن چھی۔ باغہِ گُلشن چاوُن چھی، پوشوُن یاوُن چھی۔ باغہِ گُلشن چاوُن چھی، پوشوُن یاوُن چھی۔ پوشوُن یاوُن چھی، پوشوُن یاوُن چھی۔ ہو، سیٖنہٕ دار چشمس ولو، ہوشمت ولو ولو۔ نظر۔ بیوٗٹھ ژٕ ییٚتی۔ بہٕ دِمے نٮ۪بر کُن نظر۔ یا عٲرق ہیوٗ۔ وعدٕ کٔرۍ کٔرۍ آو نَے زانٛہہ، بالہِ ٲخٕر کھولنم راہ۔ تیٚلہِ ژٕ کیٛاہ یو، بامنن بغٲر۔ ہو، جام دِمے جامن ولو، اوس مت ولو ولو۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ چھُکھا ٹھیٖک؟ بیٚیہِ باقٕے؟ فونَس ہسا کوٚرُے مےٚ ژےٚ یارٕ۔ ہے، پرٛژھ، تُہۍ چھِو ٹھیٖک؟ بیٚیہِ چھُ اَصٕل پٲٹھۍ چھُکھا؟ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ اَدٕ مےٚ دوٚپ، ہے، بہٕ اوسُس آورُے تھوڑا۔ اَدٕ ژٕ ووتُکھ لیٹ ووتُکھ ژٕ۔ بہٕ اوسُس میڈیکل شاپَس پٮ۪ٹھ تھوڑا آورُے، تَمے کِنۍ۔ اچھا، اچھا، اچھا۔ بیٚیہِ باقٕے؟ بس حظ، شُکُر خۄدایَس کُن۔ بیٚیہِ حال چھُ تۄہہِ مُبارک۔ ترٛیش دَما چیوٚتھ؟ چٲنۍ آے ترٛیش کٲنٛسہِ ہیوٚر؟ اَدٕ سا بیٚہہ سا آرام سان۔ اَدٕ حظ، ٹھیٖک حظ چھُ۔ حال چھُ مُبارک۔ ہے، فِلحال سلامت، سلامت۔ باقٕے ٲسا گرِ سٲری بس حظ، ٹھیٖک؟ شُکُر خۄدایَس کُن۔ بیٚیہِ بوزناو ژٕ۔ دُعا، دُعا۔ ژٕ وَن تہٕ مےٚ، سُہ صوبیا آیا پَتہٕ یور؟ نہ، آز کریمَس فون تہٕ دوٚپُن بہٕ یِمہٕ تہٕ پَتہٕ کریٚم اوٚتام بیٚیہِ فون، دوٚپُن ژےٚ ما پیٚیی گٲڑۍ ہٮ۪تھ یوٗرۍ یُن۔ اچھا، اچھا، ٹھیٖک۔ مےٚ دوٚپ، وَلہٕ سہل چھُ، کینٛہہ چھُ، یُتھُے سُہ فون کَرِ، بہٕ گژھٕ پَتہٕ گٲڑۍ ہٮ۪تھ اَڈٕ تہٕ سُہ اَنَن بہٕ۔ ٹھیٖک۔ بیٚیہِ چھا باقٕے گرِ سٲری ٹھیٖک؟ شُکُر خۄدایَس کُن، بیٚیہِ ٲسِو ٹھیٖک حظ؟ آ، شُکُر، الحمدللہ، الحمدللہ۔ چلو، چلو۔ پٔژھۍ تہِ چھِنہ واریاہ یِوان۔ اَہَن حظ، یَتھ منٛز چھُ یہِ۔ اچھا، آواز چھِم گٮ۪وَن وٲلۍ تہِ۔ ژےٚ بوٗز تہٕ گٮ۪وُن چھُکھ نا بوزان ژٕ؟ تہٕ یِم تہِ شوقَے آمٕتۍ۔ اَہَن، یہِ چھُ شوق آسان۔ وۄنۍ گوٚو واریاہ ٹایم واتان عرفان صٲب، ییٚمہِ دۄہ خانٛدر ٲسۍ، تَمہِ دۄہ یِمو أسۍ گٮ۪ونہِ۔ پٮ۪ٹھٕ اوس ٹوٹھ تہِ اوس نہٕ مانان کینٛہہ تہٕ پَتہٕ مانرو مےٚ سُہ زورٕ ظُلمَن۔ ژٕ وَن تہٕ مےٚ، اَسہِ کٔژَن نفرَن چھُ اور گژھُن مٲنٛز ہٮ۪تھ؟ اَسہِ گژھو نفر ژور پانٛژھ گٔژھِو تُہۍ، زیادٕ چھُنہٕ اَسہِ تور۔ وۄنۍ تِمَن چھُ اَسہِ ووٚنمُت اَسہِ زیادٕ، تٔمۍ وَنے لالَن اوس ووٚنمُت تھوڑا بہت زیادَے پَہَم تہٕ ٹٲٹھۍ مون نہٕ کینٛہہ۔ تِمَن چھُنہٕ جان گژھان کینٛہہ تہٕ اَکھ گژھکھ ژٕ، ٹھیٖک۔ بیٚیہِ یہِ شبیٖرٕ، بیٚیہِ کیٛاہ سا گوٚو عمرٕ، بیٚیہِ چھِ بیٛاکھ بیٹہٕ، نفر ژور گٔژھِو تُہۍ۔ ٹھیٖک۔ گاڑِ چھَو تۄہہِ پنٛنے۔ ٹھیٖک۔ بہٕ نظر گٲڑۍ، پیٚیہِ پَرٕ تہِ، تیٚلہِ نِکھ میٛٲنۍ گٲڑۍ۔ ٹھیٖک۔ چھُنہ ٹھیٖک؟ ٹھیٖک چھُ۔ یہِ مِٹھایہِ ہُنٛد؟ مِٹھٲے أنہِ مےٚ، یہِ چھُ اَکھ ٹوٗکٕر تہٕ بیٚیہِ چھُ گاڑِ ہُنٛد مےٚ ٹوٗکرٕ زٕ ژور تہٕ نفر اَکھ زٕ سوٗزِو تِم والَن تہٕ یہِ کیٛازِ بہٕ تھاوٕ یوٗت کال گاڑِ ژور ریڈی کٔرِتھ۔ ژٕ کر کٲم، ژٕ تھاو تِمن مِٹھٲے بٔرِتھ گاڑٮ۪ن أکِس دۄن منٛز، باقٕے گٔژھۍ نا ژور نفر وٲتۍ تہٕ باقین گاڑٮ۪ن منٛز۔ تھاو نہٕ ژٕ تیٖتِس کالس نیٚبرۍ کِنۍ سۄ کٲم مۄکلٲیِتھ۔ ٹھیٖک۔ بہٕ چھُس ییٚتہِ آوُر تہٕ سۄ یہِ کٲم چھےٚ ژےٚ ذِمہٕ وٲری۔ ٹھیٖک چھُ، مۄکلو۔ چھُنہ ٹھیٖک؟ چےٚ ژٕ گۄڈٕ یہِ ہنا، چےٚ ژٕ گۄڈٕ چےٚ ترٛیش۔ ژٕ کر کٲم، ژٕ چےٚ ترٛیش تہٕ ژٕ نیر نٮ۪بر۔ ژٕ کَرُکھ یِم نفر ژور، یِمن چھِنہ گاڑِ ژور، اگر دۄن منٛز مِٹھٲے تہِ بٔرِو، دۄن منٛز واتن اَسہِ نفر زٕ بیٚیہِ تہِ، گٔے نا ژور نفر۔ اَہَن حظ، تُل حظ تیٚلہِ۔ ژٕ کر کٲم، مۄکلاو ژٕ نیٚبرۍ کِنۍ یہِ ٹٮ۪نشن۔ ٹھیٖک چھُ۔ بوز دَپان ژٕ گژھکھ جلدی یُن تہٕ توٕ کوٚرُکھ اِنتظٲری کٔرِتھ۔ مہ ہےٚ ژٕ ٹٮ۪نشن۔ تہٕ بہٕ چھُس نا ہُتہِ، ہُتہِ چھُنہ۔ مۄکلاو ژٕ پانٕے کٲم، یَتھ منٛز چھُ آسان واریاہ، اَتھ منٛز چھُ واریاہ ٹٮ۪نشن آسان۔ تھاو ژٕ ییٚتی، یہِ دِمو پَتہٕ، یہِ لَگہِ صُبحن۔ ٹھیٖک چھُ، تھٲوِو۔ گٮ۪وَن وٲلۍ اگر مےٚ پَتہٕ نیرَن تہِ وارٕ کارٕ، یہِ دِمہٕ بہٕ تِمنٕے پَتہٕ یہِ ٹوٗکٕر۔ اَدٕ سا، ٹھیٖک چھُ۔ وَلہٕ، مۄکلاو ژٕ ہورٕچ کٲم تہٕ بہٕ چھُسے حالَس ییٚتہِ آوُر، ٹھیٖک چھُنہ؟ ٹھیٖک چھُ، ٹھیٖک۔ اگر بہٕ نظر ہورٕ شَو وَو تہِ آے، تِمَن دٔپۍ زِ دٔپِس تُہۍ روزُن ریڈی۔ ٹھیٖک، ٹھیٖک۔